یہِ پننہِ موج چھِ أمِس پننِس نیٚچوِس ونان، دپان چھِس، "میانہِ گوٚبرا، اگر ژےٚ خانٛدر کوٚرُتھ اصل پٲٹھۍ، یُس اَسہِ گرس منٛز نٔچھ چھِ، ژٕ وَن تہٕ مےٚ، یہِ کیٛازِ چھِ کمرسٕے منٛز أنٛدرٕ کنہِ آسان؟ أمِس ہا چھِ یورٕ ٹھُک ٹھُک کران، أمۍ ہا چھِ ہانکل آسان أنٛدرٕ کِنۍ تھٲومٕژ، مگر یہِ نہ چھِنہٕ ٹوٹل تہٕ دروازٕ ترٛاوان یَلہٕ کِہیٖنۍ۔ ییٚلہِ ژٕ آز وَنکھ مےٚ تہٕ تیٚلہِ کر وَنکھ؟ میانہِ گوٚبرا، یہِ چھِ ژےٚ ٹچ کرنس تہِ کھۄژان۔" خۄدایا گژھٮ۪س وۄنۍ رحم کرُن۔ دوٚپنس أمہِ پننہِ ماجہِ أمِس پننِس نیٚچوِس، دوٚپنس، "کیٛازِ میانہِ گوٚبرا؟ تَلہ وُچھ، تَلہ یہِ نِن کٲنٛسہِ پیٖرس نِش، تَلہ یہِ نِن کٲنٛسہِ فقیٖرس نِش، أمِس ہا دِمہٕ ہاو نظر۔ یہِ ہا چھِ أنٛدرٕ کنٮ۪تھ ودان آسان، أمِس ہا چھِ یِم أچھ تہِ آسان وۄزجہِ گٔمژٕ۔ تَلہ یہِ معاملہٕ وُچھ تہٕ وٕنکٮ۪س ہا چھِ موقعہٕ میانہِ گوٚبرا، یہِ نہ پتہٕ دۄہ دۄہ گژھِ، دۄہ دۄہ گژھِ، یہِ نہ یہِ تیُتھ وٲرۍدات پانس کرِ، یہِ ژھٕنہِ پنُن پان مٲرِتھ۔" سون عزت ہا چھِ واریاہ زیادٕ قۭمتی۔ اَسہِ ہا چھُ ہر کانٛہہ عزت کران۔ دَپان چھِس، "میانہِ گوٚبرا، مےٚ نہ چھِنہٕ زندگی منٛز تِژھ کانٛہہ کٲم کٔرمٕژ، ییٚمہِ سۭتۍ ہا لُکھ گٔے ناراض، ییٚمہِ سۭتۍ ہا ہمساے گٔے ناراض۔" دوٚپُن، "اگر ہمساین ضوٚرتھ چھِ آسان کینٛہہ، بہٕ ہا چھَس تِمن گژھان، بہٕ ہا چھَس تِمن پرٛژھان، بہٕ ہا چھَس تِمن وَنان، تۄہہِ ما چھُو ضوٚرتھ آسان کینٛہہ؟ مگر بہٕ کَتہِ چھَس تِژھ موج، بہٕ وَنہٕ چانہِ خانٛدارنہِ بَڑِ بُرۍ۔ مےٚ نہ چھُ وۄنۍ أمِس زٕہٕنۍ ووٚنمُت تیُتھ کینٛہہ کلام، ییٚمہِ سۭتۍ نہٕ أمِس دِلس بوج بنی، ییٚمہِ سۭتۍ أمِس دِل گوٚبی۔ تَلہ پرٛژھُس وَتھ، وٕچھ کیٛاہ وجوٗہات چھِ۔" مگر یہِ کیٛاہ وجوٗہاتا؟ مگر دوستو، ییٚلہِ تُہۍ یِہوٚے وجوٗہات بوٗزِو، اللہ دَپان، مےٚ ترٛٲے رۄپیَس 5000 تھٲیِم کمرس منٛز۔ بیٚیہِ ٲسٕم سۄنہٕ سُنٛد دوٗر اوٚنمُت أمۍ پننہِ نیٚچوِ۔ دوٚپُن، "مےٚ چھُ نیٚچوٗ تیوٗت اصل۔" دوٚپُن، "یہِ چھُ مولوی آیہِ نفر۔" دوٚپُن، "أمِس چھِ حدیث تہِ واریاہ زیادٕ یاد۔" دوٚپُن، "یُتھ اولاد چھُ مےٚ اللہ تعالیٰ ہن سوٗزمُت۔" دوٚپُن، "مےٚ اگر ضوٚرتھ چھِ آسان 10 رۄپیہِ، یہِ چھُ مےٚ 100 دِوان۔ اگر 200 چھِم آسان ضوٚرتھ، یہِ چھُ مےٚ 500 دِوان۔" دوٚپُن، "یہِ چھُ مےٚ روٚچھمُت یہِ اولاد۔" دوٚپُن، "أمِس ہا روٗدمُت یاد میون رَچھُن۔" دَپان، مےٚ کٔر أمِس کورِ اَکہِ دۄہ ازمٲیش، مےٚ تھٲے کمرس منٛز کینٛہہ پونٛسہٕ تہٕ بیٚیہِ تھوٚوُم سۄنہٕ سُنٛد دوٗر تہٕ دَپان، گٲنٛٹہٕ زٕ گٲنٛٹہٕ گٔے۔ دَپان، یِہوٚے کوٗر چھِ میٛٲنِس کِچن کمرس منٛز یِوان، بہٕ چھَس بَتہٕ اَتہِ رَنان۔ دوٚپُن، میٛٲنۍ موجی، اَتہِ ٲسۍ یِم پونٛسہٕ، بیٚیہِ اوس اَتہِ ژےٚ یہِ دوٗر تھوٚومُت، یہِ چھے چونُے۔ رَٹہِ، یہِ اوسُے امانت اَتہِ پیوٚمُت۔ دَپان، یہِ ہَش موج، أمۍ نہ کٔر نہٕ امانتس خیانت۔ واقعی منٛز اگر نۄش آسہِ، سۄ گژھِ یِژھٕے آسٕنۍ۔ مگر وجوٗہات چھِ أسۍ بوزُن، یہِ خانٛدارِنۍ کیٛازِ چھِنہٕ أمِس پننِس خانٛدارس ٹچ دِوان کرنہٕ، یہِ کیٛازِ چھِ کھۄژان أمِس ٹچ کرنس؟ چلو، کرہون أسۍ أزیُک ویٖڈیو سٹارٹ۔ مےٚ وَن تہٕ ژٕ، یہِ وجہ کیٛاہ؟ مےٚ وَن تہٕ ژٕ، یہِ دٔلیٖل کیٛاہ؟ تَلَے چھَنَے مانَکھ نَے ژٕ میون، تَلَے وَلہٕ مےٚ سۭتۍ، بہٕ نِمَتھ ژٕ ہاسپِٹل۔ دوٚپنَس أمہِ کورِ، موجی، مےٚ کیٛازِ دِکھ ژٕ ہاسپِٹل سۭتۍ؟ دوٚپنَس، وَلہٕ، بہٕ چھَسے نا ژےٚ موج، ژٕ مانَکھ نا میون؟ دوٚپنَس، وَلہٕ، بہٕ کَرناوَے ژےٚ میڈیکل چیک اپ، پریگننسی ہُنٛد ٹیسٹ۔ دَپان، یہِ أمۍ سٕنٛز نۄش، دَپان، بہٕ گٔیَس ہٲبتَن، بہٕ گٔیَس حٲران۔ مےٚ ژٔج کھۄرو تَل میٚژ تیٖرِتھ، مگر مےٚ سوٗنٛچ کہِ بہٕ چھَسا ییٖژاہ قٕسمت واجِنۍ؟ مےٚ چھا یوٗت قٕسمت؟ مےٚ چھِ یِژھ ہَشہِ موج۔ دَپان، بہٕ وَنہٕ ہا أمِس کرٛیٚہن ماز پَنُن، اگر ہا پَنٕنۍ بَکوٲٹۍ لَگہِ ہَم، سۄ ہا لَگہِ ہے أمۍ سٕے ہَشہِ، ہَشہِ موج گژھِ نہ آسٕنۍ۔ دَپان، أمۍ کورِ لٲگۍ پَلو وَلو، یہِ ؤژھ، یہِ گٔے أمِس ماجہِ سۭتۍ تہٕ ؤژھ تہٕ گٔے کوٚت؟ پریگننسی ہُنٛد ٹیسٹ کرنہِ۔ دَپان، اوٚڑ گھنٹہ گوٚو، گھنٹہٕ گھنٹہ گوٚو، کینٛہہ ٹایما گوٚو اَمہِ پَتَن، تہٕ اَمہِ پَتَن ووت کینٛہہ ٹایما، کینٛہہ دۄہ تہِ گٔے۔ دَپان، اَمہِ پَتَن چھِ کٲم گژھان، تہٕ یُس یہِ پریگننسی ہُنٛد ٹیسٹ چھُ یِوان، أمِس کورِ سانہِ چھُنہٕ آسان اولاد اللہ تعالیٰ ہَن عطا کوٚرمُت کِہیٖنۍ، اولاد آسان اللہ تعالیٰ ہَن دیُتمُت کِہیٖنۍ، تہٕ یہِ چھَنہٕ أمِس پنٛنِس خانٛدارَس ٲسمٕژ اَمہِ موٗجوٗب ٹچ دِوان کرنہٕ کِہیٖنۍ، کھۄژان ٲسمٕژ۔ دوٚپُن، أمِس ماجہِ پوٚز پوٚزُے، دوٚپنَس، وَن پوٚز پوٚزُے، خیریتٕے چھے؟ میٛٲنۍ کوٗری، مےٚ کرٛیٚہن ماز پَنُن، لوٚگے میون جِگر خوٗن، اگرے خوٗن لَگہِ، سُہ تہِ دِمَے، یہِ چھِ أمِس ہَش وَنان۔ مہ ہےٚ ٹٮ۪نشَن، مہ ہےٚ وَد۔ دَپان، یہِ نۄش چھِ وَدان، أمِس چھُ اوٚش پھٹان۔ دوٚپمَس، کوٗری کھوٗلِتھ وۄنۍ راز، تَلہٕ یہِ کِتاب ترٛاو یَلہٕ اَتہِ، وَن کھوٗلِتھ راز، دٔلیٖل کیٛاہ میٛٲنۍ کوٗری؟ ووٚن مےٚ، یہِ کرٛٮ۪کھ نماز پَرُن لوٚگ ہے میون شوٗنٛچ، جِگر میون لوٚگ ہے ٹُکرٕ ٹُکرٕ۔ تَلَے وَن، چھُنہ ہَش موج تہِ گژھِ نا آسُن۔ وٕچھُن کِتھ پٲٹھۍ ووٚننَس، نَتہٕ سانٮ۪ن أزچٮ۪ن ہَشہِ ماجٮ۪ن ہٕنٛز کٲم کینٛہہ ہَشہِ ماجہِ۔ ہے، ژےٚ نَے چھی نہٕ اولادٕے بَنان، ژےٚ نَے چھی نہٕ اولادٕے سوزان اللہ تعالیٰ۔ پَتہٕ وَنان پنٛنِس نیٚچِس، مےٚ رَٹہٕ أمِس طلاق۔ یہِ ژھٕنُن مۄکلٲیِتھ، اَسہِ چھِنہٕ یِژھ نۄش ضوٚرَتھ کِہیٖنۍ۔ دوٚپ أمۍ نۄشہِ أمِس ہَشہِ، دوٚپنَس، میٛٲنۍ موجی، مےٚ نَے بَنہِ نہٕ اولاد کِہیٖنۍ۔ کیٛازِکہِ مےٚ نَے چھُنہٕ قٕسمت، میٛٲنِس مُقدرَس نَے چھُنہٕ لیکھِتھ۔ دوٚپنَس، یہِ رٕکھے گژھِ آسٕنۍ سیوٚد، مگر مےٚ نَے چھِنہٕ رٕکھ سیوٚد کِہیٖنۍ۔ دوٚپُن، خانٛدرَس ہے گوٚو کینٛہہ ٹایم، مگر وُنہِ نَے چھُم نہٕ اولاد بَنان کِہیٖنۍ۔ پَتَے گوٚو اَمہِ پَتہٕ کینٛہہ ٹایم، مےٚ نَے دیُت نہٕ أمِس پنٛنِس خانٛدارَس برٛونٛہہ کُن ٹَچ کَرنہٕ کِہیٖنۍ۔ بہٕ چھُس کھۄژان أمِس ٹَچ کَرنَس۔ دوٚپنَس، خبر مےٚ نَے چھُنہٕ اولاد بَنان کِہیٖنۍ۔ یُس میون یہِ خانٛدار چھُ، مےٚ باسان، یہِ ما دی مےٚ طلاق أتھۍ وجہس پٮ۪ٹھ۔ مےٚ نَے چھی نہٕ اولاد بَنان کِہیٖنۍ، مےٚ نَے چھی نہٕ بَچہِ بَنان کِہیٖنۍ۔ دَپان، یُس یہِ موج چھِ، یہِ پھٕٹ، ہَشہِ پھٕٹ کمر، یُتھُے أمِس نۄشہِ ہٕنٛز یہِ داستان بوٗزٕن، دَپان، یہِ لٔج وَدنہِ۔ دَپان، أمِس ووٚتھ یوٗتاہ اوٚش، دوزخُک نار چھِ زَن تہِ چھُ دوزخُک نار ہٮ۪وان۔ دَپان، یوٗتاہ ہیوٚتُن أمِس اوٚش، اوٚشَس نہ چھُنہٕ کنٹرول گژھان، میٛانیو بایا۔ دَپان، اَمہِ پَتہٕ گٔے کٲم، أمۍ ووٚن پنٛنِس نیٚچوِس، دوٚپنَس، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھا دٔلیٖل؟ دوٚپنَس، اَہنہِ موٗجی، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ ہَتھ حظ کٔرِتھ یہِ ماجہِ سۭتۍ کَتھ کَران، یہِ اولاد، اولاد تہِ گژھِ نہٕ آسُن۔ منٛدچھان اوس، شرمنٛدٕ اوس گژھان۔ دوٚپنَس، میٛٲنۍ موجی، بہٕ وَنَے پوٚز۔ دوٚپنَس، خانٛدرَس سۭتۍ گوٚو واریاہ ٹایم تہٕ وُنہِ ہیوٚتُن گژھُن لگ بگ 7-8 رٮ۪تھٕے، 9 رٮ۪تھٕے ہیٚتِن گژھٕنۍ۔ مگر مےٚ نَے چھُنہٕ باسان، یُس میٛٲنۍ یہِ خانٛدارِنۍ چھِ، أمِس نہ چھُنہٕ اولاد بَنہِ نہٕ أمِس کینٛہہ۔ مےٚ نَے چھُنہٕ تیُتھ حِسابٕے باسان میٛٲنۍ موجی۔ موج تہِ گژھِ نہٕ آسُن، تٔمۍ سُنٛد دُعا چھُ، ماجہِ ہُنٛد دُعا أکِس اولادَس آسمانَس کھالان۔ وٕچھِو، دُعا کیٛاہ کوٚر أمۍ ماجہِ أمِس پنٛنِس اولادَس اَمہِ پَتَن۔ مگر طلاق مہ دِتُکھ کورِ۔ تَوَے ووٚن مےٚ، یِم کشمیٖرَس منٛز نوجوان روزان چھِ، نوجوان بیٚنہِ، یِمَن ٲسۍزیو نہٕ طلاق دِوان۔ یہِ چھُ سورُے اللہ تعالیٰ ہَس تام۔ یہِ چھُ سورُے زانان، کھُل پھُل کِتاب، حرف حرف زانان اللہ تعالیٰ۔ دَپان، کٲنٛسہِ ہُنٛد دُعا اگر سیوٚد گژھِ، میٚژِ ہا بَنہِ سۄن۔ دَپان، یہِ موج چھِ أمِس اولادَس برٛونٛہہ کَنہِ وَدان، یہِ چھِ پَنٕنۍ اَتھٕ زٕ تُلان تھوٚد، دَپان چھِس، میٛانہِ گوٚبرا، گژھٕ اللہ تعالیٰ سوٗزنَے پنٛنہِ ڈُمبیُک اولاد، سوٗزنَے پنٛنہِ ڈُمبیُک اولاد۔ دَپان، یُتھُے یہِ دُعا چھُ کَران، زَن ہا لوٚگ یہِ نیٚچوٗ وَنان، دَپان، زَن ہا لوٚگ میٛانہِ خانٛدارنہِ یہِ دُعا تقدیٖرسٕے۔ دوٚپُن، تقدیٖرے ہا گوٚو چینج۔ دوٚپُن، اوٚتانۍ اوس دُبہٕ، وۄنۍ ہا گوٚو سیوٚد۔ دَپان، یُس یہِ ہَشہِ موج ٲس، یہِ ٲس رٕژ، یہِ ٲس پانٛژھ وقت نٮ۪ماز پَران۔ دوٚپُن، أمۍ سٕنٛز نۄش وَنان، دوٚپُن، مےٚ دِژَکھ پَم۔ دوٚپہَس، کٔمۍ؟ دوٚپہَس، مےٚ ٲس یُس زَن سٲنِس گَرَس منٛز خانٛدارَس وَنان، یُس زَن بٔے کاکٕنۍ چھِ، یعنی چھِ، یہِ ٲسٕم پَم دِوان۔ کَتھ وجہَس پٮ۪ٹھ؟ ژےٚ نہ چھِنہٕ اولاد بَنان کِہیٖنۍ، ژےٚ گٔے آز 9 رٮ۪تھ، ژےٚ نہ چھِنہٕ کانٛہہ حِساب کِتابٕے۔ مگر میٛانیو بیٚنیو، صبر دِنو اللہ تعالیٰ، صبر دِنو اللہ تعالیٰ، اللہ کی قسم۔ دَپان، اَمہِ پَتَن گٔے کٲم، یُتھُے أمۍ ماجہِ دُعا کوٚر، دَپان، اَمہِ پَتَن گٔے کینٛہہ ٹایم، یِم چھِ وۄنۍ بیٛاکھ ٹیسٹ کَرنہِ گژھان۔ کیٛازِکہِ لَڑٲے ٲس، فتنہٕ اوس، فساد اوس، یہِ گوٚو ختم۔ ماجہِ کوٚر دُعا، دُعا تہِ گژھِ نا گژھُن تَمہِ آیہِ، سُہ گژھِ نا آسٕنۍ رٕژ۔ دَپان، أمۍ ماجہِ کوٚر دُعا، گژھ اللہ تعالیٰ سوزنَے پنٛنہِ ڈُمبُک، اللہ تعالیٰ دِنَے اولاد، اولادِ صالحہ۔ دَپان، بیٚیہِ گٔے ٹیسٹ کَرنہِ کینٛہہ ٹایم پَتہٕ، جھگڑٕ گوٚو ختم وۄنۍ۔ کیٛازِ ہَش چھِ ٲس نا اَصٕل، چھِ ہَش تانی آسان پَتہٕ گَرَس منٛز کوٗر سنٛبھالٕنۍ۔ کوٗر کیٛازِ سنٛبھالہِ؟ ہَش ییٚلہِ نرم آسہِ، نرم مِزازٕچ آسہِ۔ دَپان، اَمہِ پَتہٕ گٔے بیٚیہِ ٹیسٹ کَرنہِ کینٛہہ دۄہ گٔژھِتھ۔ بہٕ تہِ کَرٕ ویٖڈیو رۄخصت، کیٛازِ ویٖڈیو چھِ گژھان واریاہ پَتہٕ بوٚڑ پَتہٕ، ناراض چھِ گژھان کینٛہہ یِم زَن میٛٲنۍ فینٕز چھِ، فالووَر چھِ، تَمہِ خٲطرٕ دیٖزیو معذرت، ویٖڈیو گژھِ تھوڑا سا رَژھ کھنٛڈ بٔڑٕے، اس کے لیے سوری، ٹھیٖک چھُنہ؟ کیٛازِکہِ سوری۔ دَپان اَمہِ پَتہٕ گٔے کٲم، بہٕ چھُس گژھان بیٚیہِ أمِس ٹٮ۪سٹ کَرنہِ سۭتۍ، تہٕ بہٕ چھُس تُلان پَنُن نیٚچوٗ تہِ سۭتۍ۔ دَپان بہٕ چھُس تُلان پَنُن یہِ نیٚچوٗ تہِ سۭتۍ، تہٕ موج تہِ ؤژھ۔ مطلب، ہَش ہا گژھِ یِژھٕے آسٕنۍ، اللہ کی قسم۔ مطلب، مےٚ ژےٚ بَنہِ سۄن اگر ہَش موج یِژھ آسہِ۔ دَپان بہٕ ووٚژھُس تہٕ گٔیَس أمِس سۭتۍ۔ دَپان رِپورٹ چھِ یِوان اَمہِ پَتہٕ کینٛہہ دۄہ گٔژھِتھ کہِ ژےٚ چھُنَے اللہ تعالیٰ ہَن، دَپان خوشخبریہ چھُنَے اللہ تعالیٰ سوٗزمُت، اولادہ چھُنَے اللہ تعالیٰ ہَن سوٗزمُت، قٕسمت وولا چھُکھ۔ دَپان ڈاکٹر ؤتھۍ تھوٚد، دوٚپُکھ، اَسہِ ہا اوس، مےٚ باسان، اُمیدا کینٛہہ أمِس کیٛاہ بَنہِ اولاد۔ أسۍ ٲسۍ وۄجہِ مِلہِ سۭتۍ لیکھِتھ تہِ دیُتمُت أمِس، ژےٚ نے بَنی نہٕ اولاد، ژےٚ چھُے نہٕ تیُتھ حِسابا کِہیٖنۍ۔ دوٚپُن، أسۍ ہا گٔے پانہٕ پریشان۔ دوٚپُن، ڈاکٹر ہا گٔے پریشان۔ دوٚپُن، ڈاکٹر ہا ؤتھۍ تھوٚد۔ دوٚپُکھ، یہِ کیٛاہ ماجرا؟ تۄہہِ ووٚنمو اکھ دُعا، یہِ کرِ سٲرٕے ٹٮ۪نشن رد تہٕ ختم۔ دُعا تہِ گژھِ تَمہِ آیہِ آسُن، سُہ گژھِ آسٕنۍ فرمانبردار کٔمۍ سٕنٛز؟ حضرت فاطمہ سٕنٛز۔ ییٚمہِ آیہِ یہِ موج ٲس۔ دوٚپُن، أمہِ نۄشہِ، یہِ نہ ٲسٕے نہٕ مےٚ سۭتۍ تَمہِ آیہِ زانٛہہ کلام کران بَڑِ بُرِ۔ دوٚپُن، زَنا ٲس، مطلب، نرم مِزازٕچ ہَش۔ دوٚپُن، بہٕ کۭژاہ قٕسمت واجِنۍ، مےٚ چھِ یہِ قٕسمت، یِژھ ہَش موج آیہِ مےٚ نصیٖبَس۔ اللہ تعالیٰ دِیِن سارنٕے سانٮ۪ن کورٮ۪ن ہَش موج نرم مِزازٕچ یِنٕچ توفیٖق۔ تہٕ اللہ تعالیٰ دِنو عزت تَہَنٛدٮ۪ن گَرَن، دِیِن اللہ تعالیٰ شوٗب، وقار دِیِن اللہ تعالیٰ تَہَنٛدٮ۪ن گَرَن۔ تہٕ دوستو، اَتھ واقعس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، تہِ ؤنۍزیو تُہۍ کومنٹ سیکشنَس منٛز۔ تہٕ وٕنکٮ۪ن ویٖڈیو کَرون أسۍ بالکل اینڈ حظ، کیٛازِکہِ مےٚ حظ ووت پانہٕ اوٚش یہِ سٹوری بوٗزِتھ، مےٚ یہِ سٹوری بوٗزنَس۔ یہِ چھِ رِیَل سٹوری، چھَنہٕ اَپُز، حقیٖقتی سٹوری منٛز چھِ یہِ سٹوری یِوان، ٹھیٖک چھُنہٕ حظ؟ تُہۍ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، سبسکرایب تہِ کٔرۍزیو۔ تہٕ بہٕ تہِ تھوٚکُس وٕنہِ، بہٕ تہِ کَرٕ یہِ ویٖڈیو اینڈ۔ دِیِو اِجازت، اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ نیکسٹ ویٖڈیوَس منٛز کَرو أسۍ اِنشاء اللہ مُلاقات۔ تیٖتِس ٹایمَس روٗزِو تُہۍ اللہ تعالیٰ ہَس حوالہٕ تہٕ خدا حافظ۔